مےٚ پٔرٕکھ رِوایت، اَتھ رِوایتَس چھِ نقل کَرَن وٲلۍ سیدنا حضرت عبداللہ ابنِ مسعود رضی اللہ تعالیٰ عنہ، تِم چھِ فرماوان کہِ جناب نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو، طلب قسم الحلال فریدۃ بعد الفریدۃ، دین کیو اہم فریضو پتہ ہسا چھُ حلال کماونٕچ طلب، یہِ تہِ چھُ اکھ فرض دین کیو بنیٲدی تہٕ اہم فرایضو پتہٕ ہسا چھُ حلال کماوُن تلاش کرُن، امِچ کِس طلبس تہٕ جستجوٗہس منٛز روزُن، یہِ تہِ ہسا چھُ اکھ دیٖنی فریضہ. ییٚلہِ لفظ فرض آو فری دتُن، امہِ لگو چھُ وۄنۍ لازِ، یہِ چھُ ضروٗری. کیاہ چھُ ضروٗری وۄنۍ؟ حلال کماونٕچ تلاش. تٔتھۍ منٛز یہِ حلال کماوُن، پتہٕ ییٚلہِ تلاش کرِ امہِ پتہٕ لگہِ کماوُن. بہرحال فرمٲو، یہِ چھُ فریضہ. اس لیے اگر اکھ انسان اتھ منٛز کوتٲہی کرِ، حلال کماونس منٛز اگر کوتٲہی کرِ، تۄہہِ یی مانا کہِ یہِ کماوی نہٕ، یہِ روزِ گرِ بِہِتھ بیکار خۄجہِ سٕنٛدۍ پٲٹھۍ، یہِ دپہِ مےٚ چھِ مٲلِس ٹھیٖک پراپرٹی، بٔڈبب سٕنٛز ٹھیٖک پراپرٹی، اسہِ چھِ واریاہ زیوٗنمُت، سٲنۍ مٲلۍ زن تہِ، مےٚ چھنہٕ کرنٕچ ضروٗرت اتھ. شریعتہٕ نظرن منٛز چھُ یہِ مُجرِم، کیازِ یہِ چھُ فرض. حلال کماونٕچ طلب، یہِ کیاہ فرمو؟ یہِ چھُ فرض. فرض وۄنۍ مانا واجب، لازِم. اس لیے بیکار روزُن چھُ واریاہ بوٚڑ جُرُم اسلامس اندر. فرموکھ نہ، ضروٗر چھِ تلاش کرٕنۍ. تمیُک وجہ، انسان چھُ مُکمل دیٖنُک مُکلف کہِ پوٗرٕ زندگی اندر أنۍ زِ پوٗرٕ دیٖن، اور دیٖن چھُ دۄن چیٖزن ناو، حقوق اللہ تہٕ حقوق العباد. حقوق العبادس منٛز چھِ یِوان پننہِ ذاتٕکۍ حقوق، حقوق العبادس منٛز چھِ یِوان خانداری، مول موج، شُرۍ بٲژ، رِشتہٕ دار، باقٕے یِمن ہٕنٛدۍ تہِ حقوق. مالہٕ بغٲر ہیٚکن نہٕ یِم حقوٗق ییٚلہِ ادا گٔژھِتھ. اگر نہٕ أکِس انسانس مالٕے آسہِ، یِم کِتھ پٲٹھۍ گژھن یِم حقوٗق ادا؟ أمِس چھِ ذاتس حقوٗق، أمِس چھِ اتھ لِباس لاگُن، اگر نہٕ أمِس پونٛسَے آسہِ، گوٚو مۄکلیو ذاتُک یہِ حق. أمِس چھُ ذاتس حق یتھ گژھِ کھیٚون چیٚون مِلُن، اگر نہٕ أمِس پونٛسہٕ آسہِ، أمِس نِش مال آسہِ، اَمہِ گوٚو أمۍ سٕنٛدۍ حقوٗق گژھن ذاتٕکۍ تہِ پامال. خانٛدار نِنجِس حقوٗق چھُس نہ، نانو نفقا چھُس، أمِس رِہٲیِش چھَس، أمِس دوا دارو چھُس، أمِس جیب خرچا چھُس. یہِ کَرے مےٚ پیرِس تیارَس وٕنکیٚس أمِس زِمنَن یہِ کَتھ. جِناج، ییٚتہِ چھُ سُہ طبقہٕ آسان الحمدُاللہ یِمن زَن اِسلٲمی بُنیٲدی چھِ سٲری تقریٖباً زِندگی منٛز چھِ. اِسلیے چھِ ییٚتہِ کِس نٮ۪مٲزِس یُس برونٛہہ کَنۍ بِہِتھ آسان چھُ، نظرِ چھِ بظٲہِر یِوان کہِ بُنیٲدی چیٖز یِم اِسلامٕکۍ تِم چھِ سٲری یِمن زِندگی منٛز، لیکِن یہِ چھُنہٕ أتی رُکُن کینٛہہ، یہِ چھُ اَمہِ برونٛہہ تہِ پَکُن. اِسلیے چھُنہٕ اِنسانَس تٔتھی پٮ۪ٹھ قناعت کٔرِتھ، تٔتی اِکتِفا کَرُن کینٛہہ، برونٛہہ چھُ پَکُن. اِسلیے چھِ یِوان ییٚتہِ بَس اوقات تِم نازُک چیٖز یِوان بیان کرنہٕ. اکثر لُکھ دَپان، ہے یہِ کیاہ یار عجیٖب، ییٖژ باریٖکی کیاہ بیان کرنٕچ ضروٗرت؟ نہ، یقیٖنن چھِ یَتھ مجلِسَس منٛز تِتھۍ تہِ کینٛہہ افراد آسان یِم زَن تِمن باریٖکین ہُنٛد رعایت کٔرِتھ تہٕ تَمہِ مُطابِق عمل چھِ پَنٕنۍ بَناوان، بِلکُل چھِ تِتھۍ کینٛہہ افراد. تہٕ بہرحال بہٕ اوسُس یہِ چیٖز عرض کران کہِ اللہ تبارک و تعالیٰ ہن چھِ تھٲومٕتۍ اِنسانَس حقوٗق، یِم گژھن تیٚلہِ اَدا ییٚلہِ أکِس اِنسانَس نِش مال، دُنیا کٲشِر پٲٹھۍ دُنیا آسہِ. اگر نہٕ أمِس دُنیا آسہِ، نفسٕکۍ حقوٗق تہِ گژھن پامال، اور یِم زَن گَرٕ والٮ۪ن أنٛدۍ پٔکۍ چھِ، تِہِنٛدۍ حقوٗق تہِ گژھن نہٕ اَدا، اور یِمَن دۄشوٕنی ہُنٛد نٔتیٖجہٕ چھُ جہنم. کیٛازِ حقوٗق العباد چھُ، تۄہہِ چھُ واریاہ یہِ بوٗزمُت، واریاہ مُشکِل اَکھ چیٖز اللہ پاک فرماوُن. حقوٗق العباد چھُ سُہ چیٖز، اَتھ چھَنہٕ معٲفی اللہ پاک سٕنٛدِس دربارَس منٛز نہٕ کینٛہہ، ییٖتِس کالَس نہٕ یِم حقوٗق کیٛاہ یِن کَرنہٕ، اَدا یِن کَرنہٕ. یِم چھِ حقوٗق اَدا کَرٕنۍ. ہاں، اگر کٲنٛسہِ ہُنٛد حق دَبومُت چھُ، سُہ گژھِ تیٚلہِ کیٛاہ کَرُن؟ واہ، لیکِن اَمیُک تعلُق چھُنا بیٚیِس سۭتۍ، یُس أمۍ ذاتَس پَنٕنۍ حقوٗق پامال کَرِ، اَتھ کُس کَرٮ۪س مال؟ بہرحال یہِ چھُ ضروٗری أکِس اِنسانَس. اَوَے فرمو نبی علیہ الصلوۃ والسلام، لا رحمانیت فی الاسلام،
اسلامس من چھن گھر بار ترویت اندس کنتن بیون ذکر اللہ کرون یاد خدائی کرون اچھن اسلامس من جائے یہ چھن کان اسلامی شریعت کا حکم کی یہ پیو ایم موجو فرماون ایم برو یہ شریعت اس حضرت سیدنا حضرت عیسیٰ علیہ الصلوۃ والسلام تمو اس پنی شریعت اس من عیسائیان نزدیک اس رحبانیت اک بڑ عمل رحبانیت مطلب گو دنیا تارک کریت کنجوی بیون بس کیا کرون اللہ اللہ کر خدا یاد کروں کہ اس بندگی تی عبادت کریں چنانچہ تمن منسیش آج دیش دستور آج دی دستور کی تمن منسیش اخ طبقہ اخ یہ مسلسل یعنی یمن دنیا سے دن کان گارزی چھو ٹوٹل نہیں کی ہیں تمن چھو باتن تین یارن کود گسا الگ بیہوان تو چھو سمجھ جوان کم کات رہے یاد خدا حالانکہ تتیش مر راما بنو مت تمن چھن پیزی تیس پیٹ کیا پاس گسن جنگل مز یاد کرنے تمن چھو گسن کلیسان مز گرجن مز بیہوان اور بادشاہ سن تم سہولات فر سہولیات فراہم کیا یم کج چھے یمن تیمن یمتا چھ سہولیات فراہم تمن چھو سو مقصد تی حاصل بہرحال تم ایز دبن یاسن گوڑ عبادت اصل عبادت چھ سوئی کہ انسان کرنے دنیا اس کن کی نبی علیہ السلام فرمو اسلام اس مز ات چیز اس گنجائش سون شیخ و مرشد حضرت شیخ العالم رحیم اللہ شاہ ایت فرماون کی پندس امیس یہ سے امیس خاص مرید ہو نصر باب رحمہ اللہ یہ پہ میں ونکے سے لیکن شیر رکشو مشرف مضمون ون بے نصر باب از مخاطب بارا نصر باب میں دو پیو جنگلن خاصن جو بڑی عبادت جنگلن خاصن تاکیا کریں عبادت اللہ اللہ ضرب لگا ہوئی نماز تسبیحات باقی ہیں یادی خدا کرن فرمو لیکن میں وہ شکار اصل گگڑن ہوں کیا کوت سالا الگ بیہان الگ تھال یہ کا چھ واجن مز بیہن گگڑ انسان ان کام چھن غفر مز بیہن شریعت مز چھ حکم کت بیہن بے شوارے پھر ون متن تھز ولایت مل تم سی انسان اس سی انسانی معاشرہ مز بیہن گناہ نش بچ فرماتے حضرت حکیم اختر صاحب رحمہ اللہ وہ تو چلے گئے اس دنیا سے تم نے فرماؤں فرماؤں کہ شہر کے پیٹ میں رہ کر اپنے پیٹ کو گناہوں سے بچانا یہ ہے اعلیٰ درجے کی ولایت شہر کے پیٹ میں یعنی سینٹر اس لوکن منصباد بہت پت پانو پان بچاو نی شکم بچاو شہوت نش پانو پان شرم گو کیو گناہ نش بچاو دور یہ ہے ولایت اکھ انسان ترائی گھر بار تے بہی کنجے پت کر اللہ اللہ نہیں اسلام اس مچھن امیس گنجائش کہ اسلام اس مچھن حقوق لے بہرحال یہ فرمو کن چنانچہ نبی علیہ الصلوۃ والسلام ہو پن پوری زندگی ہے مقتری تھزو تو دھیان یہ باسن لوکو چیز کس حلال کمائی کیا باسن آج اس بگاڑ چھ نا معاشرس من سو ساری کو بنیادی بگاڑ یہ کہ ونکس چھ آمدنی حلال نہ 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 اور چھ بنیاد چھ بنیاد یا ایھا الرسل کلوا من الطیبات انبیاء کرام جو یہ حکم انبیاء کرام اللہ تبارک و تعالی سے بارک وزید چا اسن اے انبیاء نے جماعت کس ایکس کن نبی سن سن انبیاء نے جماعت جو حکم کلوا من الطیبات پاکیزہ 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 کھاؤ اور ایت حکم اس مسجد کے سے ایمان والے شامل ہو ایمان والے تو دیکھے پاکیزہ حلال کرو حلال کمائی حلال کمائی یہ اسلام کی بنیاد میں سے ہے چنانچہ اس وچھو برو کنت یزن اہل اللہ سمجھا ون چھ کہتا مصیبت چھ سانی زندگی انت گھرن مز معاشرس مز تم ج بنیاد یل اس مختلف چھاڑن ج تم اہم بنیاد مس اف بنیاد سوئی کمائی چھ صحیح کی سمجھا یون یم وہ باب اوچن تھو مچ اتھ دی تم تان مے کن دیا بلکہ کرتو اک چیز ہنا کام یم یپیرم چھ تو پھر یکن پھر وز مے کن اس کی پر بناو اس نو ترتی پھر مے کن تو پھر گوت یکن اتے پے خود پر چھو تے گھرنے لگو تھا باش نا تھوڑا یم کمزوری کم یاز یاز سے ڈسک آج ہنگ مانگ دی ڈسک گا سن آج تھوڑ شان تھا ہوں تو مکلی ہوگا ویڈیو سے اس لیے تھوئی تو میگو اندیان تو پیونو ایت پیڑ بوشن کیا تو شاہ بس آیت گا سن مشکل پاہیں میں ورمہ پیت پی پھر حضرت پیر صاحب حضرت پیر ذوالفقار صاحب دامن بارکاتم تین دی من تہین دی سلسل مزاق مرشد اما اس فرمان حضرت اس فرمان یہ وقت تم پنن دوستان اس نے مخاطب گا سن تم اس نے دوشن کھوڑ دیون بیانے تم اس نے سیری بھی بروکے کہتن بھی ہو پتہ ہے کہ ونے کہ بھی کیسے بروک کم بناو یہ بہنا ون تو پتہ ہے کہ عجیب کات فرماون میں شو تے ہت پھر ہوں 100 نفر یتن بہنا کتن تم اس اگر پائزی طلب اس نے تم سو معاملہ اس بدل تم سو معاملہ اس بدل اس پائز کی ہے تم سو معاملہ اس بدل بالکل آسمان زمین اس فرق فرماون اس پتہ ہے فرماون یہ جملہ فرما ارے میں تم لوگوں کو اپنے سامنے کر دیتا ہوں اللہ کرے ارون تم کسی کو دیکھو اللہ کرے اور اللہ کرے کوئی تمہیں دیکھے
یعنی تمس پنه ذاتس متری گسم انن کی مشو گسم تو گسم یی نظر پین تمنس پدای ولای دسمس انا جکس وین کان ہی بترا ہوتے نظر تھا پیرو وشن چکا یی کس معاملہ چ کرن لیکن اللہ پاکن چ دلس من چناش تروم دی منو برو کن بیہ تے یمن وایت فائد اس اس پر جملہ بدلاون کیس ون اللہ کرے تم کسی کو دیکھو اور اللہ کرے تمہیں کوئی دیکھے کیا مطلب ایل ایمان والے اخر کی سنا وشن یہ نظرن چ اثرات آسان یہ چھ ضروری کہ بولن والے اس میں نیت صالح بوزن بول تے بس او کا تت مقام اس پر آسان ہم سوچ سایر نہیں فائدہ ایمان ایمان وال گئی ساکر کس وشن رویس وشن تو سمجھ جو ہاں اسے سامنے بٹھاتے تھے ہم نے دوشن کون بھی ہوئی لیکن اتنے مجھ میں بڑھتے تھے مجبوری ہوئی کون تو ایسے وش منو جو عجیب مزاج تو ویزو ال تے اہل اللہ وش کان دی وشن یاد جائے پر دینش کاٹ کرن یہ سن برو کئی مجمع شنا شیت پانس شیت نمت فیصد نظر شی صرف روزن مجمع مجمع شنا خبر تو شو محسوس گوما یہ دوشن شنا بیاوان دائیں بازو خور کیا گئی بائیں بازو دائیں بازو تو بائیں بازو شو نظری خبر تو شو باسن جی یعنی انسان چھو نس پیٹھا کن نظر دی سو کوئی نویز اگر نظر پی اور امس کنن نظر پی جانوں کو سکت مجھ شو تو بس آقا بہرون نومز گاسن گاسن نومز گئی نندر نندر اندی سمندر اسمان سیجو دوجنا ڈوئی اچھا لگا پر ٹائم پاس نہ پتہ نہیں یہ ادھر چلے گئے بھئی کیا سنن جناب نبی اکرم صلی اللہ علیہ وسلم سے جو حکم پا کیا ہو پا کیا نو پا کیا نو اس لیے چھ نبی علیہ الصلوۃ والسلام پوری زندگی تمام انبیاءن زندگی وجود ہوئی حلال کمائی خاطر کتے کار کرتم کیا سو کر مزدوری کر کر کیا سو کر چھان کر کر کیا سو بنے ہتھیار حضرت داؤد علیہ الصلوۃ والسلام تہندس دستی مبارکس مزہ ششتر کیا یہ خار کرن کتہ نارس مز ترو نرماون تیل تشن چون نرمن حضرت داؤد علیہ السلام دستی مبارکس مز رب کائنات یہ تہ کورمت عطا تم ششتر کم سی نرماون پتہ بلڈ پرپ جاکٹ بناون کشر پہ یہ جنگس مز بکار لگن تمس کم اور ام بی کرام چھاول رشمی شاید کم وقت نبی یم چھاول رشمی جنابی جناب نبی اکرم صلی اللہ علیہ وسلم تے فرمو نا فرمو اجادش پہاڑی اجادو بال فرمو تے شو پتہ تا پرس پکن یہ بالس پٹھ میں لوکاں نہیں تیر رشن جب رشو اس لیے نبی علیہ الصلوۃ والسلام تے مزدوری کرمت لوکاں نہیں تیر ساول رشم مزدوری پہ یہ اس مزدور تے سمجھو نا نبی علیہ الصلوۃ والسلام تے زراعت کام تے کرم زمین داری چنانچہ مدینے پاک نبا شاہ جائے مقام جرف جرف تا جائے چ نبی علیہ الصلوۃ والسلام زمین داری تے کرمت نبی علیہ الصلوۃ والسلام چھ بزنس تجارت تہ کورمت اور تجارت کے سلسلہ میں کر ز بڑ سفر شامس کن یت مس خصوصا سو سفر حضرت خدیجہ رضی اللہ تعالی عنہ سو سامان تجارت ہت گئی گو زندگی اس من زندگی من یم دنیا کماون چھ بج شکل چھ نبی علیہ الصلوۃ والسلام چھ تم تمام تمام انجام اس لیے اگر یہ امت وچ بہ کرہ زندگی من حلال کماو پرت کوئی لائن من لائن من نبی علیہ الصلوۃ والسلام سو مبارک طریق موجود چنانچہ اس طبقہ مزدوری سے کرن اور مزدوری کا تھا شکل ہے کتا اللہ شبہ شکل مزدوری لفظ یلز بوزن اش باسن مزدور صرف کس اش باسن مزدور سو اسے نو گھر تے پتھ اس والا سیر سار تو سمجھ جو یہ سے نوکری کرن یہ کیا ات میں نوکری کرن والا افسر ڈی سی من پانے سان مزدور اللہ بڑا مزدور سو سوئی کین چھنا اے اس کوسی کانسی گو کام پہ دس وقت تم دس تنخواہ ادس دہ لچھ تنخواہ یہ کیا ارے مزدور ہے یا اور کچھ ہے ہاں امس تنخواہ زیادہ پہ امس کی مزوری زیادہ یہ سلم یہ مزوری من تقریباً سلم تو مزدوری نبی علیہ السلام مزدوری نوکری تھی مزدوری چھنا ہے ادارن مز کام کریں فیکٹرین مز کام کریں یہ مزدوری سلم یہ مزدوری ادار مطلب مدرسن مز کام کریں مسجدن مز کام کریں یہ سلم کیا امام سن حیثیت کھتی یہ سب مزدوری ہے اور نبی علیہ الصلوۃ والسلام سے بزنس تھی کورم دوم شکل کیا اس نے مزدور ہے کیا ہے بزنس مین ہے اور تجارت مز تھی نبی علیہ الصلوۃ والسلام سے مبارک نمون موجود اسے ساری شکل تریم چوریم کیا زمینداری باغا زمینداری امہ علاوہ بدل کیا یا سے دھوت شعبس مز نت یت شعبس مز نت اور ساری شعبن مز نبی علیہ الصلوۃ والسلام سن طریقہ موجود سنت اس لیے اگر اک انسان مزدوری نیرن چھ مزدوری کرنے نیرن سو یس تہ مزدوری میں وئی یہ گورنمنٹ ملازم چھ
یہ پرائیویٹ سیکٹر کو ملازم چھ یا ایتھے پٹ عام دہاڑ مہنیو چھ عام با مزدور باب ایمس اس ونن سو چھ یس تہ اگر یہ نیری مزدوری کرنے کی چھ مین جناب چھ مین سٹاٹس پیغمبر جناب نبی اکرم صلی اللہ علیہ وسلم مبارک سنت یہ کیا بنے میں ایمس یہ بنے عبادت یہ کیا بنے غالبا مولا الیاس رحمہ اللہ فرمایا کرتے تھے غالبا کہہ رہا ہوں لیکن کسی اہل اللہ کا جملہ بہرحال ہے غالبا مولا الیاس رحمہ اللہ کا فرماتے ہیں یہ امت بے نیت ضرور ہے کیا یہ امت بے نیت ضرور ہے بد نیت نہیں ہے حضرت اس پنی زمان تو پنی معیار تھاڑا اس کے حق کو بنی سائنیت کیا ش لیکن یہ اس جملے کو تو انہوں بھی دہرایا کہ بے نیت ضرور ہے کیا مطلب امت واریہ رزق قائم کرن لیکن بغیر نیت حالانکہ صبح نہیں تیری عبادت یل تک کیا ہے نیت ہے یہ دنیا دنیا کی ساری شکلیں کمانے کی شکلیں یہ بھی نیت ہو تو دین نہیں ہے آکھ انسان جو مزدوری کرن شیڑ ویری ہوئے تس مزدوری کرن کاش اللہ کی قسم کتا غفلت چھے رب سے عظمت و قسم یہ سا سٹھا ٹھیک ٹھاک پکڑا ہے سیسی پگا یہ منو فکر کر ایم چیز ہے کہ اس دعوت و تبلیغش کام چھنا دعوت و تبلیغش یہ صحیح نہجش کام کیا یا تشنا میں کیا کرو دعوت و تبلیغش یہ صحیح نہجش کام ہے سر تم کیا اس کرن ریڈ والین تیس الگ جمع کرن کنی میں یہ مز مزدور شاہ سن تمہن اس الگ جمع کرن وکالان اس الگ جمع کرن پروفیسرن ٹیچرن الگ جمع کرن جج صاحبان الگ جمع کرن اتے پٹ ملازمت الگ اور سٹوڈنٹ الگ جمع کرن پتہ اس تمہن دینش کا بوزنوان اشن زندگی مز ایک پھر تہ کورم کیا ریڈ ویل شنا حلال و حرام حکم بتا نا بھائی ریڈ ویل سچا حلال و حرام کن ایت شنا امس ممکن ہے حرام کا مہن ارتکاب کرے ہیکنا کرے کیا ملازم ہیکنا حرام کا مہو لیکن یہ اسن ذمہ داری بن کہ ریل ویل کراو اس ویز ویز الگ الگ تب کے جمع پتہ نا تمن یہ ریڈ اس پر بہن والے سان ایمان والے بایا اگر سے یہ اندازی ریڈ پکناو چونی ریڈ پکناو نہ بندی ژو گھنٹہ صبحن چھ ساری بج نیران کال چھ چھ کٹ بج گھر واتن یا لیکھی پروردگار سے سلیم عبادت اس مز سلیت زاویے نظر بدلا زاویے نگاہ بدلو تمہاری یہ دنیا بھی دین بن جائے گی اتر جی چیز تے صاف فکر یہ چھ دو کہ کس انسان اس کی اس تقسیم چھ کارن کہ اسلام یہ دین چھ الگ دنیا چھ دین اور دنیا یہ الگ نہیں ہے اسلام اس اندر چھ دشوئی جمع گسن دیکھو اب کیا فرمو دنیا کماون حلال انداز اس من امی جستو جو تو تلاش فرمائے اہم فرائض کے بعد فرض ہے فرض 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 اگرچہ روایت اس پر ہم کہ الفاظ کلام چ محدثین لیکن امی کو مانا چ محدثن نزدیک مقبول یعنی تمام محدثین چ من اس مضمون چ مضبوط مضمون چ مضبوط الفاظ پر چ کلام اس لیے چ مضبوط روایت کہ حلال کماون کیا فرض حلال کماون کیا چھ یہ دینی حکم ہے تو شا سمجھے من جائز ہی ہوتنی کیا ہے آخ انسان در ناز دنیا کماون چھ جائز نہیں بلکہ کیا ہے فرض ہے فرض فریضہ ہے یہ کہتے روز میں دنیا یہ رودہ دنیا ہے ارے جب یہ فریضہ ہے یہ دنیا ہے یہ کیا ہے یہ تو دین بن گیا نا مزدور کر مزدوری یہ سمجھ نبی علیہ السلام سن سنت طریق مزدوری چھ تمو کرمتن بکر نبی علیہ السلام سنت کے سید کے باس مزی مزدوری یہ کیا بھائی وین دی اخ انسان جو صبح ہی وندو دانس میں شام نیرا اور اگر یہ نیت کہ نبی علیہ الصلوۃ والسلام جو بزنس کر مت بکر تین اس کے باس مزی تجارت یہ کیا بھائی ارے صرف نگاہ زاویے نگاہ بدلنا ہے اے ساری چیز دنیا کماون چ کن کن شکل میں چلے گی یعنی ہوشن معاملہ اس دبو بیکار بہر چھ مست ہاں لیکن اس کے نوجوان تب کس یقین نہیں دوت لوگ مت لگنے کہ از چھ کے نوجوان بیکار وسن بیون لیکن کام چھن وسن کرن اور تس مس انتہی ایگو تمن بیٹھی یون کہ خاندانی وجاہت اس پے خاندانی بجر اس خاندانی مالدار اس پر اللہ تعالی نے حالات امید بار کہ ونکے سے غربت چھ زندگی لیکن تین دے خاندانی تم پے اثرات تین شر چھ ون تی وسن سوئی شہزاد کی پنس مانس مز تھوت تم چھ تمن چھ شرم گس آر گس کمس کام کر یہ من کنا کا دو جوان اس لوگ خصوصا سو جوان تب میں کر پے پھر تی عرض سو جوان تب سو جوان تب یہ امپورٹ لک بہترین بہترین مطلب پی ایچ ڈی چھ ایم فل چھ بہترین ڈگری چھ کرتن ٹھیک گھر چھ ان طور تے ول فرض گھر تے چھ پکن جیب خرچہ چھ گھر کی دیون یہ کرے کا چیز کشیر اندر کتا نوجوان پڑھت لکھت سارے ڈگری کرت سارے ڈگری کرت کار چھ کر
تعداد تہن زیادہ کن تعداد تہن زیادہ پڑھنے لکھنے پتہ نوکری ملنے برو کاروبار سنبھالنے برو تم کان کام کر بتا کن کی تعداد زیادہ ہے وہ پڑھے لکھے لوگ جو بیکار بیٹھے ہیں تہذی تعداد کیا ان کو تصور ہے ہم کہ اللہ کے دربار کے مجرم ہیں انہیں یہ بات معلوم ہے لیکن یہ روایت بتا رہی وہ سب مجرم ہیں ہاتھ پر ہاتھ دھرے بیٹھنا اتس پر اتھ تھے کچھ بھی نہ کر لے شریعت میں یہ جرم ہے یہ چتراون واجب کام مثال اللہ پاک سے دربار میں پگا پکڑ مثال گرفت تمہ کی نیتی چھ نیران پت یل نہ کومو کی کیا زس ٹائم اس سٹرس چنا دماغس گسن اے ونچن میلا نوکری گوٹ سوری جوان جس سر شوڑ بس شریعت پڑھن تم ٹھو دماغس میں صرف اکو چیز رہے کوس نوکر بن جاؤ ہاں مالک بن جاؤ نہیں کیا بن جاؤ نوکر بن جاؤ یہ تجارت چھن کانسیپٹ ہے بزنس چھن سانے جوان بالکل یہ چھ نہیں کان چیز اچھا وہ کان تھائی دائی لائف دن سے بزنس تو دمان آز اچھنا لگن زی کرو تیل چھو بینک ضروری کر رہا گو یہ کن جوان جی دماغ اس میں زومت بزنس کا چھ مانا اس دو کرو رو پر شروع ہو گئے صحیح کر رہا ہوں گلا ارے بات کرو نا یہ چھ جوان اس میں دماغ اس میں بزنس کا چھ مانا اس دو کرو رو پر کیا گئے کانچن اندس کو نتن کام کرنے خطر تیار ہے لال چوک اس میں گئے سیرنی دکان میں آلو عجیب جی حالانکہ انسان شروع کرنا دہ روپے پڑے شروع کرے پتہ پنی محنت تھا اخلاص تھا اللہ پاک ترس ضروری یعنی دھوکہ دہی گھس تجارت من بے ایمانی گھس خیانت گھس کریں دہ روپے پہ بزنس شروع یہ کریں شروع اور امس یہ طلب کہ ول بہ حرام نش بچن بہ گھس پنم ضروریات پور کر پن گھر کن شرین بچن ہن جی طریقہ اللہ پاک کرنا امس حرام ارتقا کرنا الحمد للہ بتا نا بھائی والذین جاهدوا فینا لنهدینهم سبلنا یہ تو اللہ کا ارشاد ہے جو مضبوط ارادہ کرے نا مضبوط ارادہ کرے ہم تک پہنچنے کا یہ تو مضبوط ارادہ ہے نا کہ ہم حلال کمائیں ہم حلال کمائیں حرام کا ارتکاب نہ کریں حرام سے بچیں اور مضبوط ارادہ کر کے کھڑا ہو جائے دس روپے لے کر کہ آپ کیا کہہ رہے ہو حرام ملے گا اس کو اللہ کی قدرت کی قسم کبھی حرام اس کے سامنے نہیں آئے گا کیوں قرآن کہہ رہا ہے لَنَهْدِيَنَّهُمْ سُبُلَنَا تاکید کے اوپر تاکید دو تین چار تاکیدی کلام اللہ فرماتے ہیں ارے ہم قسم کھا کے کہتے ہیں راستے ہم کھول دیں گے حضرت تھانوی نے اس کی تشریح میں لکھا اللہ کہتے ہیں مضبوط ارادہ تو کرو نا تمہارا کام ہے مضبوط ارادہ کرنا انگڑی پکڑ کے منزل تک پہنچانا یہ ہمارا کام ہے ابھی کوئی ہو جو کیا کرے مضبوط ارادہ کر لے نہیں مجھے بچنا ہے آرام سے اچھا ساروی تروم تیوت تروت تیوت رجر وجہ سانے گھر من ونکس حرام شکل حلال سانے آمدنی ہند اکثریت ونکس حرام اس رجر ترومت اس حلال اس تصور تلال کت حلال کت ون ام سم اثرات انسان سندس باطن شی باطنی اعتبار انسان سندس باطنس تو روحانی زندگی موت واقع گسان ام سند روح اتنی ذبح گسان یمس اہندس شکمس من اہند زندگی اندر حرام آو سی باطن گوی برباد دنیا تی برباد گسان دنیا تی برباد کم سے حرام کمائی سے اللہ کی قسم ایسا نہیں ہو سکتا پھر تو یہ جھوٹ ہے علیہ باللہ اللہ کہتے ہیں یمحق اللہ الربا ویرب الصدقات اللہ کہتے ہیں حرام کو میں مٹاؤں گا کون مٹاتا ہے اللہ خود قرآن کا اعلان ہے یمحق اللہ الربا اللہ کہتے ہیں حرام کو میں مٹاؤں گا ویرب الصدقات اور جو صدقہ ہوتا ہے اچھے کام میں جو خرچ کیا اللہ کہتے ہیں میں اس کو بڑھاوا دیتا ہوں یہ اللہ پاک کن چیز مٹاونے سے بیٹھی اس کیا بچاؤ ون چاہ ذہنس من ارے یار کہاں فلاں بھی کم آتا ہے حرام گڑ کت ذہنس من لکھن دن تمہ چھ حلال کن حرام اس مس بیس متعلق سوچن تمہ چھ آمدنی حلال کن حرام اس کم سن سوچن پن بیس آمدنی پہ چھ شک کرن نہیں کوئی گنجائش نہیں کوئی گنجائش وج دپان حض ون واریاہ کماؤن ہوتہ حرام یہ حرام لیکن تمہ سے دہ کھو تجارتس یہ نظر ات وانٹٹی سے بڑھان کیا بڑھو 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 لیکن مقصد یہ سن دنیا سے سکون تو چین مختصر الفاظ مال و دولت مقصد کیا دنیا بڑھن اصل مقصد چین سکون راحت گھس مل یل نس سمجھ
کروڑپتی بنو ارب پتی ہاں ہاں یہ گو لیکن چانہ سکون چھس نا یہ پتمی پھر روز بیچن آج تم نش ون کیا ملو امس او فرما نبی علیہ الصلوۃ والسلام کیا ارشاد اس فرماون اللہ فرمو انما الغنا غنا النفس فرما تم مالدار بننا چاہتے ہو ہاں مالدار تو بننا چاہتے ہیں فقیر کیوں رہیں گے فرمایا مالداری دل کی مالداری ہے مالداری کیا مطلب اور کسی کے پاس یہ بہت ہے پیسہ بہت ہے دکان بہت ہے تجارت پھیلی ہوئی ہے سب کچھ ہے لیکن دل مالدار نہیں دل فقیر ہے یہ کیا ہے یہ فقیر ہے اس کی مثال وہی میں پھر عرض کر دوں جو میں نے اسے پہلے کہی ہے اگر پیر سب فرماوا بہت تہجد ہے اہل اللہ سری تہجد پرن ایسا پرن ہاں پڑھتے ہیں تو کسری کرن نا وارے ایسا نا پرن ہاں انشاءاللہ پڑھتے ہیں ٹھیک ہے نا اگر نہیں پڑھتے تو پڑھیں گے ٹھیک ہے نا بھائی اللہ کی قسم یہاں آ کے جو بات کہی جائے نا اس کو لے لو پھر دیکھو زندگی کا فائدہ نقد دیکھیے ہم نے اللہ تعالیٰ نے کتنی انعامات سے نوازا ہے ان جوانوں کو جنہوں نے دین کی بات لے کے اس کے اوپر کیا کیا ہے اللہ نے نوازا ہے ایسی بات نہیں ہے کہ سب میری طرح ہے بہت نیک لوگ ہیں یہاں تو یہ کیا کہہ رہا تھا میں ہاں حضرت پیر صاحب فرمان بول تہجد سوتے جائے گی تو فون آیا رات کے اندھیرے میں نے کہا کوئی مجبور ہوگا اتنی دیر رات دیر گئی فون کر رہا تو میں نے فون اٹھایا اس وقت تو انہوں نے سلام کے بعد کہا حضرت آپ تہجد کے لیے اٹھے ہاں بھائی اٹھاؤں اللہ کے فضل سے کہا میں رات بھر جاگا کہ آج میں آپ سے دعا کر رہا ہوں میں پریشان ہوں میں اس لیے آپ دعا کیجیے اس لیے آپ دعا کیجیے دیکھو کیسا مزاج بنا ہے انتظار میں ہے اللہ کا بندہ نیک صالح بندہ تہجد میں اٹھے گا تو میں دعا کر رہا ہوں خود تہجد ہمارا بھی مزاج ہے ایسے گسن خبر کوت کوت خبر کوت کوت چیز گسن دہی خورا دہی خورا دہی خور نینی انی وغیرہ سب لیکن پانچن دہی خور کرنے خاطر تیار تہجد اس بیچن اس وقتنے خاطر تیار پانا بیاگوز دہی خورا بیاگوز دہی خورا بہرحال حضرت فرمائے مجھے اس پریشانی حال زبردست پریشانی تو مجھے تو خبر کہ حال اچھس بچیر اس لیے دعا پیز کروں اہن حظ دل انسان چھ امس دگہ وول دل آس امس نلس دگہ روز پھر روبوٹ ہم سے بہتر ہے میر ہار کیا میر درد نے کہا نا درد دل کے واسطے پیدا کیا انسان کو ورنہ طاعت کے لیے کچھ کم نہ تھے کر رہا وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ جو اس انسان سے فضیلت حاصل باقی تمام مخلوق پر تچ علما اخ وجہ لیا یہ تھی کہ امس دگہ وول دل کیا باقی چھ دگا وگا ہاں اک داندن سن بیک داندس ٹھول سن اوڑ بوڑ ڈول مکلو باقی دان سے پن گاس کھا تمن چھ پریشانی اخ گو بون کن پریشانی چھ لیکن انسان یل بیکس انسانس وچھن چھ نا امس لوگ زخم یہ کر نہ برداشت نا نا دگ امس چھ ون انسان اس بیس زخمی گھنس سن پن دل زخمی کر یہ وات نا بیس پہ زخم اس مجھے انسانی صفات ختم گمت ششتر مہنی لگمت ان بن تم انسان وی کم اللہ پاکن انسان بنا تو بہرحال حضرت فرمان کیا دلیل ون حضرت مجھے باہ فیکٹری مجھے فقیر مجھے باہ کارخان باہ کارخان وی حکومت ترمی ٹینڈر ترواہ تروہ کارخان زمین چھ کن جائے دون گورنمنٹ گورنمنٹ لینڈ اتن انڈسٹریل ایریا تتن بھرمت واحو لوکو ٹینڈر سے ون کاغذات بھر پہ تم چیری ویری ترا کیا کرانس اکس مل مت ترومت پریشانی حال چھس یہ گوس می مل کچم کارخان کتنے چھ رات بھر سویا بتا خدا را بتا یہ مالدار ہے یہ دنیا کا سب سے بدنصیب بھکاری ہمس بشمنس تمس بہرحال اگر سہ سیر پہ نندر ترائے نا تمس تتین تہ نندر یہ صوفاس پہ بہت گھر ایئر کنڈیشن مجھ بہت لیکن نندر چھس نا کیوں اس کا دل مالدار اصل مالداری کت چھ دل چھ مالدار مگر اس کتھ پتہ اس دلک سکون اللہ پاکن کنس کنس دن آن تمس تمچ قدر نہ سن وچان امس روپیے بس مے کھین تمس باسان دلک سکون کان چیز جب یہ سکون لٹتا ہے نا پھر انسان کو قدر آتی ہے اللہ بچائے اس مصیبت سے تو بہ کیا عرض کر
पता नहीं कहाँ थे हम। तो बहरहाल बहुत सी चीज अर्ज करें कि अख इंसान दुनिया कमाये और अत मे नीयत कम हलाल कमान और पत अत नीयत सुन्नत ये क्या बन ये सलिम क्या बन ये बन सलिम दीन सलिम बन ये दीन तो सोच कौत सहल ये वन अस पे सारे सोच भाया हलाल कमान शकलन मज लग हलाल कमान शकल मज लग ये सुबह आज नारा बस दिलस मे नियत कर बह द्रावस नबी पाक सुन्नत मुताबिक पुन आन चोर ज रेड वालस तर पूर दोहस खड़ा गसनस इबादत सवाब दुकानदार तर सवाब और मुलाजमस त्या सारे तजारत सारे तर सवाब और बन सलिम कौत जरूरी यह कत چنا ضروری یہ کت سمجھی تاکہ اس گس نہ کا نقصان کی اس گس نہ کا نقصان کی یم لوگ بالکل بیکار چھ روزن ودی یہ کت یم بیکار چھ روزن یہ بڑ جرم ام سے گو واریا نقصان واریا نقصان یل نہ ان طور جانس من یار پانس نزدیک چھ آسان اور اس کے شری چھ بہرحال تقریبا تقریبا یہ ذہن یہ چھ اسن خودداری تہ کنے درجس من خودداری تہ یہ چھ دہ دہ مالس پت پونس منگن بیل بوڑ بوڑ گو پت کج منگ دہ دہ پونس شرم تہ چھ پت گسن نتی چھ نیرن یور چھ آمدنی گی یور چھ ضروریات بڑن اہن حظ لباس ضرورت معاشرس من روزن یمن اہس دون کمس یزار من امس معاشر اخ حصہ امس لباس ضرورت امس یار ثورن سن وتن بہن ضرورت امس روپیہ ساس زہ ساس ترے ساس روپیہ پر منت خرچ عمومی اعتبار خوشن کہیں نتیج کیا نی کسی غلط راہ کو اختیار کر جاتا ہے تم فکر آ یم زن آج غلط وت اختیار سن جوان کر ڈرگسن من یہ ذہنی تناؤ اخ شکل اور پکنان ات ڈرگسس پکنان تمن یہ تم وسان راتو رات کیا بن مالدار بن تم دہن روپیہ پہ شروع یسان کر نقصان ات یل سن اولاد یل پڑھ مکلاوین پھرت ورت فورن گھن تم لکٹ مکٹ کان کمان لکڑ مکڑ کم شروع کریں پریویٹ سیکٹرس من گھن دون ٹور پانچ ساسن پہ یہ ام غرض گھن کہ زندگی بھر کر یہ نا نا فی الحال پہ کم سے کم چندو خرچہ یہ بیکار روزو فرماون خانہ رے خانہ خالی را دیو میں گیرت سو مکان اس خالی آس مکین آسن بسان تک جن رٹ تک دیو بسان اس لیے انسان بیکار آمس بیکار انسان شیطان کڈنیو کر اغوا کر سند دل پن جائے بنا یہ خطرناک خیالات من مبتلا اور یہ امن یوت کی تیت مے تھی وزو اے پتے کی بات سن لینا بھائی پتے کی بات سن لینا برہ کال اہل اللہ اہل اللہ اللہ پاک سے نسبت قائم کرنے خاطر مختلف مجاہدات کرنا بیو برہم زمانس من اولیاء کرام پن مریدن مشقت تر مشقت عادی بناون کھینس من مشقت کرنا سین دن تہو سمجھ کم دن آرام کرو کم ذکر کرنا مختلف مجاہدات کرنا تاکہ ان گھس اللہ پاک سن معرفت حاصل اور روزن دینس پہ کاربن پابندی سان مختلف مجاہدات لیکن اس تبدیلی یہ بدل یہ پہ علاج بدل ارے مقصد شفا مقصد علاج آز گو یم علاج سن حاصل پگہ گھس بدل علاج سن حاصل یل پگہ آس اکہ دم علاج سن گھس حاصل پگہ کس علاج کر کن پرون کر تھی میری کت تر فکر کن تیش وی انکار کر برہم زمان بالفر علاج اخ شکل آز کور سائنسن طریقے سہ بدلو دود سی لیکن علاج بدلو آز کس علاج کرنس من ازک زمان تھی فکر ترن یتھے پہ اولیاء کرام تھی تربیت وچن زمانے اعتبار سے فرق پہ طبیعت اعتبار سے فرق پہ آج اہل اللہ ونان ازک زمانک اہل اللہ مشائق ونان کہ بایا یمس خدا صبن معرفت ضرورت خدا صبن تعلق ضرورت تمس ہے وی اکی کم تمس ہے وی اکی کم تمس دبو ذکر ذکر اللہ زیادہ کیا مطلب کھینس چینس اس پابندی لگان آج ہکتھا وقتہ روزمت یم گتن تھودی پہ اگر ان تھوڑا بہت کھین کرو کم یم پین پتہ وتن پہ تھی فکر ترن اگر نندر دبی ان کام کریں دہس پہ کام نیر اس لیے مطلب نندر تھی کرو ٹھیک ٹھاک کھیو تھی ٹھیک ٹھاک پرواہ چھ لیکن ذکر بڑھو گو کہ آج سالم مجاہدات تراؤن بلکہ کیا دپان ذکر بڑھو
مےٚ اوس نہٕ یہِ سَمجھ یِوان کینٛہہ سبقَس منٛز. ہے پاک پروردِگارا یہِ چھُ عجیٖب, ہۄتھ چھِ اثرات ییٚلہِ اِنسان کھٮ۪ن چٮ۪ن کَم چھُ کَران, شہوت چھِ کَم گژھان, تُہۍ چھُوا سَمجھ یِوان تَمِکۍ فوایِد چھِ, یہِ کَتہِ گژھِ ذِکر اللہ سۭتۍ حٲصِل. چِناچہِ مقصد چھُ اِنسان گژھِ نافرمٲنی نِش بَچُن, مقصد چھُ صرف اِنسان کیٛاہ گژھِ بَچُن, نافرمٲنی نِش بَچُن. تَمہِ خٲطرٕ مُختٔلِف طٔریٖقہٕ اولیاء کِرام اِختیار کٔرمٕتۍ. آز چھُ وۄنۍ سَمجھ یِوان اِنسان کِتھ پٲٹھۍ بَچہِ تَمام نافرمٲنیو منٛز ییٚلہِ اِنسان پَنٕنۍ ذِکِر بَڑایہِ. کیٛاہ تُہۍ سَمجھ یِوان؟ مےٚ چھُ دوست اکھ نوجوان, چھُ سُہ میانہِ کھۄتہٕ کَم عُمرِ, سُہ چھُ ٹیٖچر, سُہ چھُ کران اِسمہِ ذاتٕے ذِکِر ژۄوُہن گنٹن منٛز, یعنی دۄہَس دۄہَس راتَس چھُ سُے تہِ شۄنٛگان, دۄہَس چھُ کران پرٛٮ۪تھ دۄہ 170,000 اِسمہِ ذاتٕے ذِکِر. کوتاہ؟ 1,00,000 لگاتار, سُہ چھُنہٕ کٔمی تَتھ کَرٕنۍ کیٚنٛہہ. حضرت گنگوی رشید احمد گنگوی رحمہ اللہ سانے زِٹھیو منٛز, تِم ییٚلہِ بُزر ہوا پَتہٕ پرٛژھ کٔمۍ تانۍ, حضرت آپ کِتنا ذِکِر کَرتے ہیں, آپ کِتنا ذِکِر کَرتے ہیں. حضرت گنگوی اوس سُہ شخص, سُہ ٲسۍ تَنہا پَرناوان سارے حدیثٕچ کِتاب سارے. ییٚتہِ چھِ بُخاری شریٖف پَرناوان وٲلِس رَتھ وَسان, بُخاری ہُنٛد اکھ سبق پَرناوان, سُہ اوس نہٕ بُخاری یوت پَرناوان, بُخاری, مُسلِم, ترمذی, ابوٗ داوٗد, نَسٲیی, اِبنِ ماجہ, مُعطل, یعنی حدیثٕچ ساری کِتاب ٲسۍ حضرت کیٛاہ پَرناوان. اَمہِ علاوٕ ٲسۍ فتاوا آسان, اَمہِ اعتبار ٲسۍ سلوٗک چھِ مُریٖدیٖن ٲسۍ آسان, شیخ تہِ ٲسۍ. پَتہٕ پرٛژھُکھ گُجرَس منٛز, حضرت آز کوتاہ ذِکِر گژھان؟ فرمووُکھ, اَرے ذِکِر کا زمانہ گیا, ذِکِر کا زمانہ, آ بُڑھاپا ہے, مشغوٗل ہے, کُچھ بھی نہیں ہوتا ہے. تو پوچھنے والے نے پوچھا, حضرت تب بھی کتنا کرتے ہیں؟ کہا کچھ بھی نہیں ہوتا, 24 گھنٹے میں 1,24,000. کیا کہا؟ سمجھ رہے ہو نہیں؟ کیا کہا؟ 24 گھنٹے میں. آپ کو معلوم ہے اس میں بھی راز ہے, اس میں بھی راز ہے. اہل اللہ فرماون چھ کہ عربین فرماون, اکھ انسان پتہ نہیں یہ کہاں سے لایا انہوں نے, گنا تو کسی نے نہیں, پن اکھ انسان چھ اعتدال سان اس شاہ والن تہ کھالن ژۄوُہن گنٹن منٛز, یم چھ سمن 1,24,000. کیاہ یہ چھ عجیب ترتیب, انبیاء کرام 1,00,000, چھوڑو بہرحال شاہ والن کھالن چھ انسان کتہ 1,00,000. اس لیے حضرت ٲسۍ کران لاسٹس بجرس منٛز تہِ کوتاہ, گویا کہ أکِس شاہس بدلہٕ 1,00,000, أکِس شاہس بدلہٕ کیاہ. یہِ چھِ ذِکِر کَرَن وٲلۍ ییٚلہِ ذِکِر کَرِ, یہِ دٔپِو تُہۍ مطلب یِتھ کِتھ پٲٹھۍ. بہٕ گوس اَکہِ دۄہ پنٛنِس اُستادَس نِش, حضرت کیٛاہ کَرو, دِل چھُ کَران نیک بَنو, سُہ کُس آسہِ سُہ مطلب یَتھ مجمَس منٛز آسہِ ہا سُہ کانٛہہ یُسُنٛد بہٕ وَنہٕ نِیَکھ پوٚز ؤنۍزیو, تیٚلہِ کیٛازِ آیہِ أسۍ یور مسجِد منٛز؟ اگر گۄناہگارٕے آسہِ روزُن تیٚلہِ یِمو نہٕ مسجِد منٛز. گوٚو اَسہِ ما چھُ پرٛٮ۪تھ کٲنٛسہِ دِل کَران, بہٕ کیٛاہ بَنہٕ ہا؟ تیٚلہِ چھُ وِزِ وِزِ أچھَس ژور کَترِ تہِ أسۍ ترٛاوان حضرت, لیکِن یہِ أچھ چھِ پریشان کَران. اَدٕ چھِ بُجرَس منٛز, تیٚلہِ تہِ چھُنہٕ یہِ قابوٗ, تُہۍ چھو فِکرِ تَران, وۄنۍ چھُنہ دود, اَتھ چھُنہ علاج ژھانڈُن, یہِ چھُ فِکرِ تَران. یِتھَے پٲٹھۍ اَکھ دود لُکھ بُرٲیی بیان کَرٕنۍ, کیٛاہ لُکھ. مےٚ ووٚن اُستادَس, حضرت أسۍ ییٚلہِ کُنہِ جایہِ بیٚہوان چھِ پَتہٕ چھِ وۄتھان تَزکِیا أکۍ سُنٛد بیٚکہِ سُنٛد, أسۍ حظ غٲبَتھ کَران, کیٛاہ کَران, وۄنۍ کیٛاہ بَنہِ؟ مےٚ دوٚپ ہے أسۍ گٔے اُستادَس نِش, یہِ وَنہِ روٗحٲنی علاج کہِ غٲبتہٕ نِش کِتھ پٲٹھۍ. اَچھا, یہِ چھُ واریاہ بوٚڑ گۄناہ کٲنٛسہِ ہِنٛز بُرٲیی بیان کَرٕنۍ, لیکِن آز چھُ ماشاء اللہ, اللہ تعالیٰ بہٕ ماشاء اللہ کَتھ ووٚن, آز چھُ مشغل بَنیومُت کُس لُکھ ہٕنٛز بُرٲیی بیان کَرٕنۍ, کیٛاہ چھُ بَنیومُت؟ اَکھ دیٖنی تنظیٖم چھِ بیٚکِس دیٖنی تنظیٖمَس کیٛاہ کَران بُرٲیی بیان, خصوٗص ییٚلہِ أکسٕے جماعتَس زٕ پارٹی گژھن, تیٚلہِ تیٚلہِ چھُ زیادَے پَہَن گژھان ہِٹ, فِکرِ چھُوا تَران؟ نہ نہ نہ, ییٚلہِ أکسٕے أکسٕے محلَس منٛز زٕ پارٹی بَنن, أکسٕے جایہِ زٕ مسجِد بَنن, تیٚلہِ چھُ ہُمِس تہِ یِتُے, أکِس جایہِ بَنے زٕ جامعہ, کیٛاہ بَنے؟ پانہٕ ؤنۍ گوٚو مِڈِ داد مےٚ لَڑٲے جگڑٕ, ناو وَنہٕ نہٕ بہٕ کیٚنٛہہ, کیٛازِ بدنام گژھن بِچٲرۍ. ٹھیٖک, پَتہٕ گوٚژھ أکِس موقعَس بہٕ ییٚتٮ۪ن, یَتھ لَبہِ نِش چھُ اَکھ مسجِد, ہُتھ لَبہِ نِش چھُ بیٛاکھ جامعہ, حظ مسجِد نہٕ کیٚنٛہہ جامعہ, یعنی یہِ چھُ یہِ لَب چھُ اَکہِ جامیُک اینٛڈ, ہُہ لَب چھُ بیٚکہِ جامیُک شروٗع. صرف چھِ یِژٕے ہن منٛزَس گیپ ییٖژ ہن یہِ مسجِد شریٖف, یِم تہِ چھِ جُمعہ پَران, ہُم تہِ چھِ جنٛگ عیٖد بَرل نِبٲیِو وۄنۍ, وۄنۍ کیٛاہ وَنہٕ بہٕ حالات. پَتہٕ ییٚلہِ مےٚ تِمَن تور گوٚژھ, مےٚ کٔر تِمَن نصیٖحت, نہ یہِ کیٛاہ چھُ, یہِ چھا دیٖن کِس ناوَس پٮ۪ٹھ تۄہہِ کوٚرمُت, یہِ چھا جماعت بٔنٛدی, خۄدایَس نِش چھُنہ جواب دیُن, یہِ کیٛاہ گوٚو؟ ییٚلہِ نصیٖحت کٔر بہرحال, یہِ مہ سا کٔرِو, یہِ کیٛاہ چھُو تۄہہِ کوٚرمُت. جوان اَکھ آو پَتہٕ نٮ۪مازِ پَتہٕ ٲسۍ أسۍ گٔے گَرٕ وٲلۍ سٕنٛدۍ, او دوٚپمُکھ صٲب بہٕ کَرٕہو عرض, یہِ چھِ یَکھ مسجِد, بہٕ تہِ حظ اوسُس أتھۍ سۭتۍ ییٚلہِ الگ درٛاے شُروٗعس منٛز, نُم پوٚز وَللہ صرف اوس آسان, یعنی رٮ۪تہٕ وادَن اوس صرف یِژٕے آسان کوٗشِش, سانہِ مٔشیٖد گوٚژھ نَفر ہُرُن, کیٛاہ ہورٕ گوٚژھ کَم گژھُن, یورٕ گوٚژھ ہُرُن, دوٚپ یِژٕے ٲس آسان کٲم گٔنٛزراوُن, ہُتہِ چھا زیادٕ کِنہٕ ییٚتہِ چھِ زیادٕ, کیٛاہ
ژوٚوُہ گنٛٹہٕ مُخالفت. اس لیے یہِ غٲبت چھُ واریاہ بٔڑ گۄناہ. بہٕ چھُس نہٕ تِمن ہٕنٛز کتھ کران کینٛہہ یِمن نہٕ بِچارن دیٖنس سۭتۍ کمٕے پہن تعلق. بہٕ چھُس وٕنکیٚس تتھ مجمس مُخاطب یِم دیٖندار چھِ یِوان سمجھان. برونٛہہ کُن یُس مےٚ سٲلِم مجمہٕ چھُ یِم چھِ ماشاء اللہ اولیا کرامس سۭتۍ متعلق مُریٖدیٖن اُستاد وٕچھو طبقہٕ أسۍ دعوت و تبلیغس سۭتۍ چھِ جُڑِتھ. اور اگر نہٕ یِمو دۄیو منٛز کانٛہہ چھُ بہرحال پانٛژن وقتن ہٕنٛدۍ نمٲزن ہٕنٛدۍ پابندی چھِ بہرحال تقریٖبن سارنٕے قۄرانہِ پاکٕچ تِلاوت یُس سُہ مجمہٕ بظٲر یِمن یِمن دیٖندٲری بظٲر یِمن دیٖندٲری چھِ یقیٖنن. بہٕ چھُس أمِس مجمٕچ کتھ کران پوٚز ؤنۍ جو تُہنٛز تہِ میٲنۍ حالت ییٚلہِ زٕ ژور چھِ سمکھان نٮ۪مٲزۍ ژور تُہۍ چھِو سمجھ یِوان ہاں کُنہِ تہِ ییٚلہِ أسۍ سمکھان أسۍ کۭژاہ بُرٲیی چھِ کران. بہٕ چھُس ترٛاوان بیٛاکھ چھُ کران سُہ چھُ ترٛاوان یعنی کٕہٕنۍ چھُنہٕ وَنان کٕہٕنۍ چھُنہٕ اکھ أسۍ وَنان ہُہ یہِ گٔے غٲبت فِلحال ژھۄپہٕ کٔرِتھ اور یہِ چھُ واریاہ بٔڑ وَنان یہِ کیاہ چھُ یہِ چھُ واریاہ بٔڑ. تہٕ بہرحال مےٚ ووٚن مےٚ دوٚپ اُستاد حضرت اُستاد غٲبت چھِ گژھان واریاہ زیادٕ کیاہ بَنہِ وۄنۍ ییٚلہِ بیکٲری بیکار ییٚلہِ بیوٗٹھُک کَتہِ آسہِ ہا کامہِ منٛز آوُر. مےٚ باسیٚو أمۍ کوٚر مےٚ ڈانٛٹ وۄنۍ کیاہ وَنو اہن حظ یورٕ کیاہ وَنو درٛاے. مےٚ دوٚپ اَتھ ووٚن نہٕ أمۍ جواب کَتھ غٲب تہِ نِش بَچو کِتھ پٲٹھۍ. أمۍ کٔر مےٚ ڈانٛٹ بیکار نَفر چھُ أمۍ کٔر مےٚ ڈانٛٹ. پَتہٕ ؤنِو تُہۍ یہِ چھُ علاج اَتھ چیٖزَس غٲب تہِ نِش بَچنَس چھُ یِہوے علاج. مےٚ باسیٚو یہِ چھُ ڈانٛٹ یہِ چھَنہٕ ڈانٛٹ یہِ چھُ علاجی. لیکِن مےٚ توٚر نہٕ فِکرِ علاج کِتھ پٲٹھۍ چھُ. اِنسان چھُ تیٚلہِ بیٚکہِ سٕنٛدۍ تذکِر کَران ییٚلہِ اِنسان بیکار آسہِ فٲرِغ آسٮ۪س وقت. اگر اَکھ اِنسان آوُر آسہِ بَتاو اگر اِنسان آوُر آسہِ چاہے دُنیٲوی کامہِ منٛز چاہے زٕے کامہِ چھِ اَسہِ چھِ دُنیٲوی کامہِ نَتہٕ کیٛاہ چھِ دُنیٲوی کامہِ منٛز یُس زَبردست آوُر آسہِ سُہ کٔمۍ سٕنٛز بُرٲیی کامہِ. ییٚلہِ وۄنۍ دیٖنی کامہِ منٛز آورٕے آسہِ گوٚو مَشایخو کیٛاہ فرمو تَمام مُجاہد اَتھ ترٲیِو تُہۍ کیٛاہ کٔرِو صرف بَڑٲیِو ذِکر اللہ. کیٛاہ بَڑٲیِو ذِکر اللہ بَڑٲیِو بَڑٲیِو. ییٚلہِ أکِس اِنسانَس مِزاج بَنیو ژوٚوُہ گَنٹہٕ ذِکِر کَرُن یہِ کَر کَرِ غٲبہ یہِ کَر کَرِ غٲبہ یہِ کَر بوزِ غٲبہ کیٛاہ تربیت چھِ کَران اللہ تہٕ پَتے کی بات ہے سَمجھ آیی نا. ہاں اَسہِ تہِ پَزِ پَنٕنِس پانَس عادت بَناوُن کَمیُک ذِکر اللہ کَرنُک. پَزِ چھِ اِنسان پَتہٕ یِمو چیٖزو یِمو مُصیٖبتو نِش بَچہٕ اگر نہٕ اہل اللہ نِش گژھو تیٚلہِ لیکِن کَم سے کَم یہِ چیٖز تہِ کَرو وۄنۍ تویتہِ ذِکر اللہ پَزِ اَسہِ سارنٕے پَنُن بَڑاوُن. ٹھیٖک چھا. تہٕ بہرحال بہٕ اوسُس یہِ چیٖز عرض کَران کہِ حدیٖث پاکَن فرمو اَتٮ۪نَس کہِ حلال کَمٲے کیٛاہ اَمیُک مطلب گوٚو اِنسانَس چھُنہٕ یہِ جواب اِنسان گژھِ نہٕ یہِ جواب دیُن کینٛہہ یہِ چھُ ناکٲفی یہِ چھُ ناکٲفی یہِ جواب. ہَتہٕ حظ بہٕ چھُس پَنُن وقت دِوان وقت دِنُے یوت چھُنہٕ کٲفی کینٛہہ یہِ گژھِ آسُن حلال. کیٛاہ گژھِ آسُن اَمہِ مطلب گوٚو پرٛٮ۪تھ کانٛہہ محنت چھَنہٕ حلال. اَکھ اِنسان چھُ کَماوان ناجٲیِز طٔریٖقَس منٛز پَتہٕ دوٚپ تٔمِس بایا وَن سُہ سوٗد کِس معاملَس منٛز پیوٚمُت یہِ چیٖز چھُے ناجٲیِز. سُہ چھُ دَپان یارا بہٕ چھُس پَنٕنۍ محنت کَران. کیٛاہ چھُس بہٕ چھُس پَنٕنۍ محنت کَران پَنُن وقت لَگاوان راتَس دۄہَس پانَس کٔہر کَران. فرمووُکھ نہ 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 حدیٖث پاکَن فرمووُکھ یہِ گژھِ آسٕنۍ کَماونٕچ طلب حلال. کیٛاہ گژھِ آسٕنۍ حلال. اگر اگر ناجٲیِز ٲس یہِ طلب اگر ناجٲیِز وَتھ ٲس یہِ چھُنہٕ رِزِق یہِ چھُنہٕ حلالٕے رِزِق کینٛہہ یہِ چھُ حرام. یہِ کیٛاہ چھُ یہِ چھُ حرام. یہِ تہِ فرمووُکھ اِسلیے چھُ وٕچھُن یُس بہٕ کَماونٕچ شکٕل اختیار کٔرِتھ چھُس نہ اگر وۄنۍ مثلاً کانٛہہ وٕنکیٚس لٔگِتھ چھُ کُنہِ حرام کَمٲیی منٛز علما چھِ تٔمِس تہِ وَنان ژٕ وٕچھ فوراً کَر کوٗشِش ژٕ کَر فوراً کوٗشِش کانٛہہ حلال طٔریٖقہٕ حلال روزگار اختیار کَرنٕکۍ. اگر مسٲیِل چھی پریشٲنی گژھِ یہِ ترٛاونٕے یہِ کار ترٛاونٕچ یَتھ حرابَس منٛز لٔگِتھ چھُکھ علما چھِ تٔمِس گُنجٲیِش دِوان ژٕ روز فِلحال اَتھ سۭتۍ فِلحال روزِ أتھۍ سۭتۍ وقت چھُکھ دِوان ژٕ روز أتھۍ فِلحال لیکِن حلال ژھانٛڈ تِتھ پٲٹھۍ زَن چھیی نہٕ ژےٚ یعنی زَن چھُے نہٕ ژےٚ روزگارٕے لیکِن ژٕ روٗدُکھ صرف ضایہِ خر کَران خۄدایا حلال سوز ہُپٲرۍ چھُ کَتھ کامہِ منٛز لٔگِتھ حرام کامہِ منٛز خۄدایا حلال سوز کوٗشِش کٔرٕتھ نہٕ ژٕ تہِ چھُکھ مُجرِم. چھا سَمجھ یِوان. لیکِن یہِ گُنجٲیِش چھِ صرف تٔمِس ییٚمِس نہٕ گَرِ آسہِ حلالٕچ گُنجٲیِش ییٚمِس گَرِ آسہِ اِنتِظام تٔمِس چھُ فوراً حرامٕچ لایِن کیٛاہ کَرٕنۍ فوراً حلالٕچ لایِن کیٛاہ کَرٕنۍ. بہرحال حرام چہِ شکلہٕ چھِ واریاہ زیادٕ یِم اَسہِ پَیی یہِ روزِ مضموٗن أتی. سوٗد چھُ حرام یہِ چھِ اَسہِ پَیی. شراب چھُ حرام اِسلیے شرابَس سادُن سَپوٹ کٕنُن کرٛاوُن رہنُمٲیی کَرٕنۍ شراب سوٗدَس منٛز یِم چیٖز. لیکِن کینٛہہ چیٖز چھِ تِم یِم سانیو ذہنو منٛز چھِ درٛٲمٕتۍ یِم کیٛاہ چھِ حرام لیکِن چھِ سانہِ زِندگی منٛز سُہ تہِ چھُ بہرحال حرام. کیٛاہ چھُ مَثلاً أسۍ چھِ گژھان سفر چھِ أسۍ کَران أسۍ چھِ کَران ہوٲیی جہازُک سفر ٹرٛینہِ ہُنٛد سفر گاڑِ ہُنٛد سفر. ہوٲیی جہازَس تہِ چھِ پَنٕنۍ قوانیٖن چھِنہٕ حظ اصوٗل تِمَن. تَتہِ چھُ مثلاً وَزَن ییٚمِس یوٗت آسہِ یہِ چھُ اِجازت تَمہِ علاوٕ یُس آسہِ
تتھ چھ پے کرن پونسن دین تتھ یہ چھ تتھ کرن ٹرین من دی جی ہوئی حق حق متعین وزن اتھ چھ اجازت تم علاوہ یس آس یتھے پیٹ گاڑین میں گاڑین چھ ٹول یہ چھ نہ ٹول آسن یہ چھ ایم لگو یس اوڑ گسی تمس کیٹ بھرن یہ چھ نہ قانون ہے یہ چھ ناجائز قانون کی تو سمجھو نا مسلمان سن تمن قانون ہن قانون ہن دبا ناز تتن چھ مسلمان کنس لا طاعت لمخلوق فی معصیت الخالق یتھ مز اللہ پاک سے ناراضگی ہے تتن چھ پابندی لیکن اس اللہ تعالیٰ سندس قانون کس جواز تحت یہ تتن چھ مسلمان سے تمن قانون ہن کیا کریں پابندی ہسپتالن مز گزن تتی چھ ہسپتال مز چٹھ دن وز پانچ روپیہ دہ روپیہ رٹن اس من سارے رین گھن اور بس اوقات مثلاً ہوائی جہاز مجھ علاوہ پہ سامان تک تم آسان تم کران تین کاروائی اس تمہیں روپیے زہ ہاتھ پلان ہے تم چھو تران فکر روپیے زہ ہاتھ پلن تمہن تو ترو اخ کوئنٹل علاوہ یہ زن دہ ساس کھلان یا پانچ ساس کھسان یا ساس کھسان گو اس کمس دت پوسہ ملازمس اور ام ترو اس باسو نا کہ اس کر ناجائز اس کر حرام کام فکر تر کورا کیا نہ کر آپ سمجھ رہے ہیں نا اس پکان اور ٹول ہوں گاڑی گاڑی ٹول ہوں لیکن اس مجھے خبر کتنے یہ آج تین یہ ٹول اس ادا کورمت یا پن یاران کورمت استعمال یا تتک ملازم کرم استعمال ہم نے دیکھا ہے تم چھو فکر تران یا بنائے ادلی بدل کارڈ آپ سمجھ رہے ہیں یا نہیں سمجھ رہے یا گاڑی مجھے بیاکھ نفر یم سارڈ ویلڈ ڈرائیور سن گاڑی اس دپان امس کس آئی کارڈ ام چی صرف سوار تجمس گھن یمس یم سارے یعنی یم تیس کران جی یم گڑبڑ قسم اچھا پتہ یم چھ گڑبڑ لیکن اچھا باسا کیا چھن پروا یہ کیا چھ یہ جو ہم نے پیسہ بچا یہ حرام ہے ہسپتالس من گیسے تت چھ تعلق وول مثلا مجھے مولوی صاحب بہ گوس توڑ تے دبا اے نہ مس رٹھ حس رٹھ حس اے نیر حس بھائی چھ کا چھ اجازت تمی چھ اجازت کا مفت راون اس ون چھ اس سمجھ تمی چھ بیچارہ اس تعلق تو محبت تمی چھ دین یی معلومات فراہم کی لیکن اس دین معلوم اس سے سمجھاو نا بایا نا ای چل نک چرڑ 500 روپے بدل بڑ ون ہو شکریہ اجازت نا نا بھائی مہربانی میں مجھے چرڑ لیکن پونس ادا کرنے بغیر رٹو پرچی ای کیا چھ ارے آپ سمجھ رہے ہیں نا اگر نو بالکل مانتے ہیں تمس ون دیکھو تمہارے لیے بلکہ سمجھاؤ اس کو چنا شین جوئس پنن رشتہ دار پنس مالس تے بغیر پونس یہ ٹکٹ دینس ہاں اگر ٹھیک پنی چند ترایا ٹھیک نس دین محبت معاملہ سہ کر لیکن پونسہ ات خزانس مز گھن بغیر چھ جائز حضرت تھانوی علیہ الرحمۃ آخری واقعہ ایک سنا دیتا ہوں تم درائے ایک دو درائے تم سفر کرنا تتہ اس من پائی حضرت خان یہ ساری جان اس ریلوے ماسٹر اس تم و حضرت تولن سامان تمن اس مزاج سامان تولن تم اس پتہ اصول کیا چھ علاوہ دراو دو بغراٹ حزم راٹ سات پونس یوزن علاوہ ایم ریٹنگ کین اس ریلوے ماسٹر چھ نا ایم رٹن ایم ملازم افسر رٹن کی حضرت نہ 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 فکر مے بھرو حضرت دو ایمیشن پائی یہ مس بیچارہ من چھ سمجھاون ارمی سا فکر مے بھرو تو بس اخر بہ ہا فیصد بیٹھ تو بس بچھس نہ تو سی کیا چھ دبس کوت تائیں دو پھلائیں سٹیشنس تائیں شو کوت ایسی ہوئی دو میں تائیں کھوٹ برون گاسن کیا جگہ سن پر فکر ماز بھائی تیت کھائیس نا بادل نفر یہ تین بہوا سن بتاو تائیں بیس مینیت دو سو کوت تائیں دو پھلائیں جائے دو میں تائیں دو برون گاسن دو تیت کھائیس ناز بھی آگ سو تائیں تیمیس مینیت دو سو کوت تائیں گاسن دو میں تیتین از پین اینڈ چھے حضرت فرم میں تائیں دو برون گاسن تو بس ناز تائیں دو برون کو ٹرین جتو تی تائیں تو اس میں اللہ تعالیٰ سن جزار بار اس میں جزار سنو کیا کہا کیا کہا مجھے کہاں جانا ہے اللہ کے دربار میں صاحب کور کے تن بچو ہو تن بچو لیکن اللہ پاک سے نہ پتہ چھنا جائے تو تے پگی مس سوی ہم سامے کا سمجھ کیمس تو وہ سمجھ ہم ساری چیز سے ایسی پیش ایون اس میں منو کیا تھا ہوں لحاظ حضرت تھانوی علیہ الرحمۃ نے جواب دیا بڑ خلیفہ سے مس تو تے سمجھو ہم خلافت میں سو کدا بہترین دین دا صاحب سمکھیں حضرت پہ نظر لوکڑ لڑکا اپس میں سوی تو بس اچھا کرو ٹھیک پٹی آئے وہ سفر کم ذریعے کرو ٹرین ہن ذریعے تو کہاں ناس تو یہ لڑکو چھ یمس بنو تا پورے ٹکٹ کن اڑ یہ چھ شیخ یہ چھ پیر کیا چھ کیا چھ دشو یتی نہ یہ کیا چھ اس پے جی پی یہ کیا چھ پرسن لڑکاس بنو تا فل ٹکٹ کن لڑکاس بنو ہاف ٹکٹ پیرن چھ یہ چھ سمجھ جون خانقاہس مے یہ پرسن ایڈ واسن پولیس انکوائری چھنس باسن تی اس کیا باسن پیر پیر سے تہجد چکا اشراق چکا یہ میں معلوم معاملات چھ ذکر یہ تسبیحات چھ دیمی تم چکا لیکن حضرت کیا پرسن کیا تم سوس یہ چیز پتہ کہ میں شپاگا اخبار اس اللہ پاک سے دربار اس میں پرسگر سچ تہ مرید سن رعایت کی
Allah Teala bacayın haber kaytan cayın cayın sirifimiz riayet. Arey bata ne bhai? Diyiz riayet ki din çupat. Lekin riayet kunsun. Muyum un khalifan un vaapas jaukan. Hazret, vayse tohye 13 sal ka hai. Kya farmaya? Lekin lagta 12 sal ka hai. Lagta? İnan aysa aysa kadın lokti payin, kamzor payin. Hay to umur ki acbar se 13 sal ka. Lekin lagta? İsliye unhune aada hi ticket banaya. Half ticket banaya. Hazret hanu fanos, acha? Bu çeşit pürü pata yukodaşı. Trova uğur, bahuveri işe half ticket. Ta zamanız mı zayse di, bahuveri işe half ticket. Trova uğur işe kota, full ticket. Yelce payişe çıkıt verdiyiz demiz half ticket bana onu. İsliye çukun khilaf hatas layak. Biz bilkul ne. Çıkıt verdik, çıkıt verdik, çıkıt verdik be ayetimad. Yusuf duha ki di. Ayeti niye az khilaf hatı vapas. Bala ne mendazı ki mamma. Yemce am deni azdam şakla. Yem haram. Oriyel haram çaralan kat setiyen. Bijli çor kast aygi meter lag lag tishes bijli çor kan kin ashna sa nebri kya tan karun bozum az ashan ga amna me meter ki ya par she ashan da bashan nebri she khabar kya kar meter ho kam kya ho ya emis dut kemis yes as fees vasul karne am ye jo tumne bacha ye haram hai ye din ki baat kar raha hu ye haram hai İse hem vakti halala seki haram barakat ko kiras lag jata hai barakat chineran daimi ve jandi garma ye vakt halala se kya ralyo haram ralyo bara lejik sabak os halal kamai hans talash ye shu ak aham farz kya shu ise shak aham sabak aiste bas ami riayat ta Allah pak den bainat bojit amal karno taufeeq akhir dawana alhamdulillah rabbil alamin